صٲب کھۄتہٕ، أسۍ ہسا گٔے CC کیمراہن چیک کرنہِ۔ تَتہِ ہسا درٛایہِ لڑکی دۄن ترٛٮ۪ن CC کیمراہن کٔر چیک، تَتہِ ہسا درٛایہِ لڑکی ہسا چھِ ہیوٚر کُنُے کھسان مارگُزارس۔ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، راتھ ہسا چھِ کۄلگٲمِس منٛز اَکھ نۄشہِ ژٔجمٕژ پَنُن ہَش مٲج تہٕ پَنُن خانٛدار ترٛٲیِتھ۔ یُتُے یوتاہ نہٕ کِہیٖنۍ، بلکہِ أمِس چھُ اوسمُت 9 رٮ۪تَن ہُنٛد اَکھ پَنُن بَچہٕ تہٕ سُہ تہِ چھِ یہِ ژٔجمٕژ ترٛٲیِتھ۔ دوستو، أمۍ سٕنٛز ہَش مٲج ہسا چھِ وَنان کہِ مےٚ ہسا گُزریو اوترٕ اوترَے خانٛدر تہٕ سُہ تہِ پیوم اَکھ ماتَم۔ آز ہسا ژٔجِم یہِ نۄش یہِ پَنُن یہِ گرٕ بار ترٛٲیِتھ، یہِ تہِ سُہ پیوم بیٛاکھ ماتَم۔ بہٕ ہسا چھُس کران وۄنۍ پُلیٖسَس رِکویسٹ کہِ یہِ دِیِن سُہ مےٚ جلد سے جلد گٔرِتھ تہٕ تاکہِ أمۍ سُنٛد یُس یہِ بَچہٕ چھُ، یہِ تہِ گژھِ خۄش تہٕ یہِ تہِ وٕچھِ ہے پننہِ ماجہِ ہُنٛد بُتھ۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھٕے ویٖڈیو کِلِپ، اِنشاء اللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مٔزیٖد کَتھ۔ سۄ چھِ وٕنہِ ترٛےٚ خانٛدر نَکھٕ والنَے۔ یوٚتام نہ سا سۄ لٔبِن۔ وۄنۍ ہسا گٔے أسۍ راتھ CC کیمراہن چیک کرنہِ۔ اَسہِ دوٚپ، خۄدایا، اَسہِ گژھِ لَبٕنۍ کانٛہہ صٲب کھۄتہٕ۔ أسۍ ہسا گٔے CC کیمراہن چیک کرنہِ۔ تَتہِ ہسا درٛایہِ لڑکی دۄن ترٛٮ۪ن CC کیمراہن کٔر چیک، تَتہِ ہسا درٛایہِ لڑکی ہسا چھِ ہیوٚر کُنُے کھسان مارگُزارس۔ أسۍ نہ حظ لگو کینٛہہ، أسۍ حظ چھِ موج، أسۍ نہ حظ لگو یِمن کارن کینٛہہ۔ أسۍ چھِ مہربٲنی کٔرِتھ وَنان، اَسہِ حظ گٔژھ أمۍ سٕنٛز پاے پتہ لَبٕنۍ۔ 9 10 رٮ۪تن ہُنٛد بچہٕ حظ چھُ، سُہ حظ چھُ تایہِ منٛز یہِ گُرُن کران، یی حظ چھُ کران۔ اہن حظ، پُلیٖسن تہِ حظ کَرے واریاہ کوٗشِش، أسۍ چھِ پُلیٖسٕکۍ تہِ مہربٲنی، أسۍ چھِ شُکُر گُزار تِہِنٛدۍ تہِ۔ وۄنۍ چھِو أسۍ مہربٲنی کٔرِتھ وَنان، اَسہِ حظ گژھِ أمۍ سٕنٛدۍ پاے پتہ۔ اگر کانٛہہ وٕچھِ تہِ، ماجہِ بیٚنہِ وول آسہِ، کانٛہہ آسہِ، دردِل آسہِ۔ ہے بتہٕ، دوٚپُن، بہٕ کھٮ۪مہٕ نہٕ بتہٕ کینٛہہ، مےٚ گوٚو دم۔ نہ، مےٚ دوٚپُس، اچھا، ترٛاو تام کمرس منٛز آرام۔ پتہٕ ووٚژھ تہٕ بیٖٹھ ییٚتٮ۪ن۔ أسۍ حظ گٔے أنٛدرٕ کنہِ بتہٕ کھٮ۪ن کِچنس منٛز۔ یہِ حظ درٛاے تہٕ چھُ ییٚتٮ۪ن برٛانٛدس پٮ۪ٹھ یِتھ کٲٹھۍ، نہ حظ؟ مےٚ دوٚپ خانٛدار، ییٚمِس أنٛدِس نیٚچوِس ووٚنُم، مےٚ دوٚپُس، وَلہٕ أمِس کر آلو۔ أمۍ نہ حظ کٔر پتہٕ یہِ کتھ پتہٕ أمِس سۭتۍ کِہیٖنۍ۔ یہِ حظ درٛاے یپٲرۍ۔ ییٚمۍ دوٚپُس، کینٛہہ چھُنہٕ پرواے، سُہ حظ گٔے ہوٚتن دارِ تل۔ یہِ بچہٕ چھُ کران ٹھۄچھُر، تایہِ منٛز گُرُن یہِ چھُ کران۔ مےٚ دوٚپُس، أمِس دیٖتو نظر، أمۍ دوٚپ، دوٚپُن، سُہ ہا درٛاے پیٚٹھۍ۔ اورٕ نہ حظ چھِ پاے پتہٕ، أتھی حظ گٔے غٲب۔ نہ چھُ پاے تہٕ نہ چھُ پتہ۔ أسۍ حظ ٲسۍ أنٛدرٕ کنہِ بتہٕ کھٮ۪وان۔ یہِ حظ چھُ مۄنٛڈ کٹھ، أسۍ چھِ گورمنٹس اپیل کران، یہِ ژھٲنٛڈتو مہربٲنی، مہربٲنی میٲنۍ نۄش ژھٲنٛڈتن، بہٕ ہسا چھَس پتھر پیٚمٕژ۔ مےٚ چھُنہٕ آسمان کانٛہہ تہٕ نہ چھُم زٔمیٖنس پٮ۪ٹھ۔ مےٚ حظ موٗد راتھٕے، پیٚیہِ مےٚ ترٛٹھ، آز پیٚیہِ مےٚ بیٛاکھ ترٛٹھ۔ خانٛدار موٗدُم اوترَے، وۄنۍ ٲس یہِ نۄش أتھی کَتھِ، باقٕے تہِ حظ گٔے غٲب لاپتہ۔ یہِ نہ حظ چھُ کُنہِ جایہِ أتھۍ۔ سارنٕے رِشتہٕ دارن چھِ أسۍ ژھانٛڈان، مگر أمِس چھُنہٕ کُنہِ پاے پتہ یِوان، بوٗزتھا؟ مےٚ حظ چھُ یِہوٚے خانٛدار تہِ تہٕ یِہوٚے چھُ مےٚ اولاد تہِ۔ مےٚ حظ موٗد پَنُن خانٛدار، مےٚ حظ چھُ أمسٕے پٮ۪ٹھ گرٕ۔ یا اَسہِ حظ گوٚو وۄنۍ یوٗت کال ژھانٛڈان، کُنہِ جایہِ چھُنہٕ نیر نِشانَے یِوان۔ تُہۍ ؤنۍتو، بہٕ چھَس پُلیٖس تہِ گُزٲرِش، مگر أمۍ تہِ حظ کوٚر واریاہ کوٗشِش سٲنِس پٮ۪ٹھ، مگر یہِ نہ حظ چھُ أتھۍ لگان۔ وۄنۍ چھو مہربٲنی، بچہٕ چھُ کران یہِ تایہِ منٛز گُرُن، یہِ چھُ کران مےٚ بچہٕ۔ 9 رٮ۪تن ہُنٛد بچہٕ۔ چلو دوستو، وٕچھِو تۄہہِ ویٖڈیو کِلِپ۔ دوستو، وۄنۍ کیٛاہ چھِ تُہٕنٛز راے اَتھ بارَس منٛز؟ کمنٹس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ دوستو، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیون سبسکرایب، اور اگر فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان تہٕ پیج کٔرۍزیون فالو۔ اِنشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اپڈیٹس منٛز، توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اِجازت، اللہ حافظ۔